سُہ تہِ اوس وقتا۔ گنٛڈ اوس آسان پرٛٮ۪تھ کُنہِ چیٖزس۔ یِہوٚے گنٛڈ اوس گِڑ تہِ بناوان تہٕ نکھٕ نکھٕ تہِ تھاوان، چیٖزن تہِ تہٕ اِنسانن تہِ۔ مایہِ تہٕ دٕے تام اوس گنٛڈ آسان۔ ییٚلہِ زن گنٛڈ یَلہٕ گژھِ ہے یا کُنہِ وِزِ ژھیٚنِتھ یی ہے، فوراً اوس دوبارٕ گنٛڈ کرنہٕ یِوان۔ کۄلن، آرن، نالن، دٔریاون، آبہٕ جوین تہٕ سگون چٮ۪ن نالٮ۪ن تام اوس گنٛڈ دِنہٕ یِوان۔ گنٛڈ کرنہٕ سۭتۍ ٲس گاسہٕ گِڑ، ہاکہٕ گِڑ، مکایہِ گِڑ، دانہِ گِڑ، ترُشہِ گِڑ یا زِنۍ گِڑ بنان۔ گنٛڈ اوس رِشتہٕ تہِ بناوان، یار دوست تہِ بناوان تہٕ کانہِ کانہِ گٲمتٮ۪ن اکھ بناوان۔ یہِ تہِ چھُ وقتا۔ سٲری گنٛڈ چھِ ژھیٚنِتھ آمٕتۍ تہٕ سٲری چھِ بے گنٛڈ تہٕ صرف ہوہَس گیٚجہِ کران۔ کٲنٛسہِ چھا فِکرا یُس گنٛڈ دِنہِ نیرِ ہے، دٮ۪و رنٛگہٕ رنٛگہٕ سٔہلابن روٚٹ گژھِ ہے تہٕ سٲنۍ ناو تہِ لگہِ ہے بوٚٹھ۔